کُس بُتھ دی پگاہ پروردگارس یہِ پیٖر، ییٚمۍ پیٖرن ییٖتیٛاہ خطرناک تٲویٖز ٲسۍ أکِس کورِ حظ کٔرمٕتۍ؟ ویٖڈیو کٔرۍزیو ضروٗری شیئر، یہِ گژھِ تمام تِمن اِنسانن تام یا تِمن پیٖرن تام واتُن، یِم لوٗکن جود چھِ کران۔ تُہۍ وٕچھِو، یہِ چھُ آمُت قبرستان منٛز حظ یہِ تٲویٖز کڑنہٕ۔ یہِ تٲویٖز اوس آمُت کفنس پٮ۪ٹھ لیکھنہٕ اور اتھ کفنس منٛز ٲسۍ پتہٕ آمٕتۍ زٕ رن، ماز لنگ زٕ برنہٕ اور پتہٕ اوس یہِ آمُت قبرِ منٛز حظ دفن کرنہٕ۔ اللہ تعالیٰ کرِ رحم۔ یِمن پیٖرن چھُ اکُے سوال، یُتھُے تُہۍ پگاہ مرُن آسیو، تُہۍ کُس بُتھ دِیِو پگاہ روزِ محشرس منٛز اللہ تعالیٰ ہس تہٕ اور نبی صلی اللہ علیہ وسلمس کُس بُتھ ہٲیِو تتہِ؟ یِمن رۄپین خٲطرٕ، یِم تُہۍ یِمن رۄپیہِ رٹان چھِو یِمن مُریٖدن نِش، یِم یِم تٲویٖز تۄہہِ کرناوان چھِو، ٲخٕر کار کرُن کیٛاہ چھُو یِمن رۄپین؟ یِم رۄپیہِ وسنو نہٕ قبرِ منٛز سۭتۍ کینٛہہ، یِم رۄپیہِ روزنو ییٚتی، تۄہہِ چھو پگاہ تتہِ ذلت تہٕ رسوٲیی تُلٕنۍ۔ تِمن اِنسانن یِم کرناوان چھِ، دوٚیِم تِمن پیٖرن یِم یِم تٲویٖز لیکھان چھِ، تاکہِ بیٚکِس گژھِ مُصیٖبت یُن، بیٛاکھ گژھِ بٮ۪مار پیوٚن یا تٔمِس گژھِ کانٛہہ دود وۄتھُن۔ اللہ تعالیٰ کٔرِن رحم۔ أکِس کورِ پٮ۪ٹھ اوسُکھ یہِ تٲویٖز کوٚرمُت، ماز لنگ زٕ ٲسِکھ بٔرمٕتۍ کفنس منٛز، تٔتھی کفنس پٮ۪ٹھ اوس آمُت أکِس کورِ حظ یہِ تٲویٖز کرنہٕ۔ اللہ تعالیٰ کٔرِن رحم۔ ویٖڈیو کٔرۍزیو تُہۍ لٲزمن شیئر اور بیٚیہِ لیکھزیو یِمن پیٖرن خٲطرٕ پنٕنۍ میسیج لیکھزیو یِمن خٲطرٕ ضروٗری۔ کینٛہہ لیکھزیو یِمن تاکہِ یِم روزہن باز امہِ غلط کامہِ نِش حظ۔ ویٖڈیو کٔرۍزیو لٲزمن شیئر۔ باقٕے السلام علیکم۔